40000 ووٚن مےٚ۔ میانہِ جانانے، کر کھیٛاناوہن ماز میون خاندانَے۔ او جانان میانہِ، 2.5 ؤری گٔے ژےٚ مےٚ آز رچھان۔ سُہ ہیوٗ بنوومَتھ، سُہ ہیوٗ۔ مقبرن ہُنٛد گاسہٕ کھیٛانَے کھیٛانَے۔ وۄنۍ اوس تَمیُک سہلٕے۔ گامَس منٛز چھِ مےٚ آسان گوٗنٛس آز وَدٕنۍ، تھٲیزٮ۪م پگاہ عزتٕے۔ ماز کویِنٹل 10-12 نیرِ زِ۔ تِلہٕ پھیوٗر ہیوٗ کوٚرمَتھ ژٕ مےٚ، ژٕ وٕچھ۔ بابا، بابا، وَن سا۔ گوٚمُت تیٖل زیادٕ، أمِس درٛامُت اوٚڑ أچھو کِنۍ۔ سہلٕے، سہلٕے، یہِ چھُ گژھان، یہِ چھُ زیادٕ گاسہٕ أمۍ کھیوٚمُت۔ گوٚبرا، ترٛوو سا گاسہٕ تھوٚپا، شاہ تھوٚپا۔ اَدٕ وَل نیر نٮ۪بر کُن، وَتھ۔ اَکھتُے أسۍ کَر دروازٕ بنٛد، کَڑون أسۍ یہِ ییٚمے دۄہ۔ سُے بنٛد۔ ببلیا، ترٛیش دما کھنہ یوٗرۍ۔ بابا، ژٕ تماکھ اوسُکھ چٮ۪وان، ژٕ کیٛازِ چٮ۪وان سِگریٹ؟ اے، منٛدچھاوان ما یا، منٛدچھاوان ما؟ وۄنۍ ہسا گژھِ گوٗنٛس آسٕنۍ گامَس منٛز تَکٕر۔ مےٚ قۄربان چھِ، مےٚ 12 کویِنٹل ماز چھُ مارُن پگاہ، ژےٚ کَتھ ووٚنوُے؟ بابا، ژٕ کیٛاہ سمجھان آز کل؟ آز کل چھُس یِہوٚے جانان سونٛچان زِ سُہ جنت گاری نے زِندٕ آسہِ ہے، آز کھٮ۪مہٕ ہاو أسۍ یِکوَٹَے مازا۔ پگاہ چھِ مےٚ عیٖذ دۄہ 12 کویِنٹل ماز مارٕنۍ۔ آز چھُ الگٕے مُقامہ مےٚ گامَس منٛز۔ زِندَے آسہِ ہے، آز کھٮ۪مہٕ ہاو ماز کویِنٹلا أسۍ۔ ژاپرایے مےٚ باپراوہا تٔمِس۔ خیر، ترٛاو۔ ژھٕنُے بَلاے۔ کَتہِ چھُے میون یہِ اولاد ناپھلا ژےٚ تھوٚومُت؟ کرٛیکھ کَرُس نیر، کَرُس کرٛیکھ پَتہٕ تھوٚد۔ تیرے نام ہم نے کیا ہے، بب سُن سٲلِم زٔمیٖن اپنے نام صنم۔ دۄہ لگان دروازٕ یَلہٕ ترٛاونہٕ سۭتۍ۔ تَتھ جایہِ پٮ۪ٹھ آسہِ بیٚہو۔ مارُن چھُ یہِ؟ اَدٕ کیٛاہ نا، ماران چھُ مےٚ یہِ جایہِ ترٛاوُن، مےٚ چھُ تَگان أمِس دروازٕ یَلہٕ ترٛاوُن۔ نمازِ، نمازِ۔ کر، کر یہِ بنٛد، یہِ کر بنٛد گۄڈٕ۔ کیٛازِ بیٹا، مےٚ کَتہِ چھُ یہِ؟ کر یہِ ہوا مِشیٖن بنٛد، کر ہوا مِشیٖن۔ یَپٲرۍ بنٛد چھُ۔ مےٚ چھُ کوٚتام گُل ڈیورِ ہٕنٛدِس مکانَس یَپٲرۍ بنٛد۔ وۄتھ تھوٚد، ژےٚ چھے کَتھ آمژٕ زیادٕ، کَتھ تھوٚد۔ مےٚ ترٛٲے میٛٲنۍ مِشیٖن ما پھٕٹرٲیِو۔ بوز کَتھ دَپہٕ۔ آ، وَن حظ۔ عیٖذ دۄہ چھُ اَسہِ مارُن، اَسہِ چھُ قۄربان عیٖذ دۄہ۔ کیٛاہ چھُ؟ آ، کینٛہہ چھُنہٕ۔ آ، تَمہِ برٛونٛہہ اَکھ دۄہ، عیٖذ دۄہ چھُ اَسہِ قۄربان کَرُن مامَس۔ آ۔ ژےٚ چھُے تور تہِ گژھُن۔ آ۔ تہٕ تَمہِ پَتہٕ عیٖذ دۄہ کَرو أسۍ پانہٕ قۄربان۔ ہے، مامہٕ سُنٛد گژھے نہٕ بہٕ کینٛہہ، مےٚ چھِ تَمہِ دۄہ کٲم۔ اگر تٔمِس چھُ سہلٕے، سُہ وٕچھو، البتہ پنٛنِس قۄربانَس پٮ۪ٹھ گژھو ژٕ شٲمِل آسُن عٲش عیٖذ دۄہ۔ عٲش کٔرِتھ۔ تہٕ یُس یہِ وُژھ چھُ، أمِس تہِ آسہِ گاسہٕ شاسہٕ ترٛٲیِتھ، تِکیٛازِ مےٚ چھُ گژھُن گامَس، گامَس منٛز وٕچھُن مےٚ چھُ قۄربان، اَتہِ ما آسہِ کٲنٛسہِ پَتہ، اَڑٮ۪ن چھِنہٕ پَتہٕے آسان زِ اَسہِ چھُ قۄربان۔ ٹھیٖک، آ، ٹھیٖک۔ وۄنۍ تھاو بہٕ ؤنِتھ، اَسہِ چھُ قۄربان، أسۍ چھِ قۭمتاہ تَمے موٗجوٗب، ہا؟ آ، ٹھیٖک، ٹھیٖک۔ تِکیٛازِ مےٚ چھُ قۄربان، یہِ تھاو بہٕ گامَس گۄڈٕنٮ۪تھٕے ؤنِتھ۔ آ۔ گاسہٕ تھوٚپا شاسہٕ تھوٚپا ترٛٲیِتھ، بہٕ نیرٕ، ہا؟ عٲش کٔرِتھ۔ أمِس تھٲیِو نظر۔ ہیلو، جانو، ٹھیٖک چھَکھا؟ آ، بَس ٹھیٖک۔ ژٕ کٔرۍ زِ وۄنۍ کٲم، اَسہِ نہٕ صُبحَس اوس نا اَسہِ قۄربان، اَسہِ کوٚر کینسَلٕے، وۄنۍ چھِ اَسہِ کٲلۍکٮ۪تھ کَرُن۔ کیٛازِ صُبحَس چھِ اَسہِ مامَس، یہِ گوٚو مےٚ، اَسہِ خٲطرٕ گوٚو یہِ اَصٕل، گوٚو نا؟ وۄنۍ کَرو أسۍ کٲم، أسۍ نیرو صُبحَس سٲلَس، اَپٲرۍ گژھو پہلگام شہلگام، ہر کُنہِ جایہِ گژھو أسۍ، تُلو مَزٕ، تیل لگا کے، تیل لگا کے، ٹھیٖک؟ وۄنۍ کَرے بہٕ کٲم اَکھ، بہٕ ترٛاوٕ أمِس، أمۍ وَنیٛاو مٲلۍ وَنیٛاو، أمِس ترٛٲیزِ گاسہٕ ژھوٚپا اَکھ أمِس سُکھرِ۔ بہٕ ترٛاوٕ أمِس گاسہٕ ژھوٚپا اَکھ، ٹھیٖک چھا؟ اَدٕ کیٛاہ؟ السلام علیکم، ہے۔ وعلیکم السلام۔ شُکُر خۄدایَس کُن، تُہۍ چھِو ٹھیٖکٕے، اَصٕل پٲٹھۍ؟ کیٛاہ چھُو کران یَپٲرۍ تُہۍ؟ بَس، یہِ کیٛاہ کران رنٛگ؟ کیٛاہ چھُ یہِ رنٛگ کران؟ اَمہِ کھۄتہٕ کٔرۍزیو قۄربان اَکھ۔ اِنشاءاللہ، اِنشاءاللہ کرو، مہ ہےٚ ٹٮ۪نشَن۔ ہے، کیٛاہ سا چھُو وَنان؟ مےٚ باسان، وٲحد چھُس ییٚتہِ گامَس منٛز سُے بہٕ نفرا، یُس قۄربان چھُ کران، باقٕے چھِنہٕ ییٚتہِ کِہیٖنۍ۔ ہتا نا یار، ژےٚ کوٚرُتھ آز قۄربان گۄڈٕنِچ لَٹہِ، ژےٚ چھُے ہنٛگامہ مچومُت یَپٲرۍ یار۔ ہے، کیٛاہ پوٚزے پٔتِم 12 ؤری گٔے مےٚ کران قۄربان۔ تُہۍ چھِو آز اوس نہٕ تہٕ کوٚر نہٕ کِہیٖنۍ۔ ہے، تُہۍ ہسا چھِو نہٕ زٕہٕنۍ کران، کَتھ چھِو دٔنٛدراوان؟ ہتا یار، کھٮ۪وان مَگٕز ییٚتہِ یار، بٔلۍ بے فضوٗلَس منٛز۔ دوٚپُے نا، یُہُس کَرو اِنشاءاللہ۔ اَدٕ ژھٕنُن بَلاے، وۄنۍ کیٛاہ وٕچھے دعوت چھِ، ہہ؟ اَدٕ سا، اَدٕ سا، ٹھیٖک چھُ۔ کٲلۍ کٮ۪تھ ییٖزیو توٗرۍ، ہہ؟ اِنشاءاللہ، اِنشاءاللہ۔ آ، یُہُس کھٮ۪مو چونُے تہٕ برٛونٛٹھ کھٮ۪مو سون، مہ ہےٚ ٹٮ۪نشَن۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ تۄہہِ کیٛاہ عُمر یہِ وَنان؟ آ، عُمر گٔے یہِ وَنان، أمِس لوٚگ بہٕ رنٛگہٕ بُرُش گۄڈٕ۔ روغن تہِ مۄکلو مےٚ یَتھ کٔرِتھ، ہاں؟ یہِ گُلہٕ تہِ اوس وَنان پوٚز کَتھ۔ دَپان اوس قۄربان گژھِ کَرُن ضروٗری، ہاں؟ چلو، مےٚ تہِ چھِ تی باسان، قۄربان کَرو اِنشاءاللہ۔ مےٚ باسان بہٕ گژھٕ یہِ کَٹھا وَٹھا ژھانٛڈنہِ، 500، 600، 700 تام ما بَنہِ کَٹھا وَٹھا کُنہِ جایہِ، سُہ اَنون تہٕ کَرون قۄربان۔ مےٚ چھُ باسان ٹھیٖک، چلو ٹھیٖک چھُ، بہٕ گژھٕ کَٹھ اَننہِ۔ اگر راتھ تہِ گٔیم ڈاکہِ، مگر پیٖس لگہِ ہا، پیٖس، یَتھ وَنان پیٖس آسُن۔ وۄنۍ گژھِ خریٖدارا اَصٕل جان پَہنَتھ یُن، یُس أمِس نِیہِ۔ رۄپیَس 2-3 لَچھ یُس دِیہِ أمِس۔ ژٕ وٕچھ، ڈرٛاے فرٛوٗٹ ڈَبہٕ تہِ اوٚن مےٚ أمۍ سٕے خٲطرٕ آز۔ اوہو، وۄنۍ کھیوٚو ڈرٛاے فرٛوٗٹ۔ وَلہ، لیٖتھ ہا چھُکھ تھوٚمُت ییٚمۍ مٲلۍ تام۔ وَلہ یُکنُے، وَلہ یُکنُے، ژَلان کیٛاہ چھُکھ؟ پھیران چھُیا أمۍ سُنٛد؟ وَلہ یُکنُے، أسی وٕنی پَکان تٔمِس کھۄتہٕ مٲلِس۔ وَلہ، وَلہ، پَکھ یُکنُے پانَس۔ وَلہ، کھیوٚو ڈرٛاے فرٛوٗٹ، وَلہ۔ وَلہ، وَلہ اوٚن مےٚ کَڑ سا شوٗش، وَلہ کھیوٚو ڈرٛاے فرٛوٗٹ، ما کَمٕے، وَلہ، وَلہ یُکنُے، وَلہ یُکنُے۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ اَصٕل پٲٹھۍ؟ بَس شُکُر خۄدایَس کُن۔ ژٕ وَن تہٕ مےٚ یہِ، مےٚ اوس ہَکھرٕ بَچہٕ اَکھ ضوٚرَتھ۔ اَدٕ بَنے کیٛاہ؟ دِ نظرا وظرا۔ قۄربانَس خٲطرٕ اوس مےٚ، یہِ چھا ٹھیٖک؟ آ، برابر 50 دۄہ پیٚٹھی۔ چلو، أسۍ دِمو نظرا وظرا۔ دِ نظرا وظرا۔ ژٕ وَن تہٕ مےٚ، یہِ چھا ڈایہِ وُہُر کِنہٕ نہ؟ ہے، دِ سا دَنٛدَن نظر، أمِس ہا چھِ دَنٛد 50۔ یہِ چھُس بہٕ وٕچھان، بہٕ دِمہٕ أمِس نظرا وظرا۔ ہے، کَڑ سا دَنٛد نٮ۪بَر، ہے۔ بہٕ چھُکھ وَنان دَنٛدَن دِمَس نظر، أمِس دَنٛد 55 چھِ رٲژَس منٛز۔ یِتھ پٲٹھۍ چھِ باسان ٹھیٖکھٕے یہِ۔ وۄنۍ وَن تہٕ مےٚ، أمِس کیٛاہ چھُ وۄنۍ مۄخصرے اَسہِ دیُن، ہہ؟ ہَکھرٕ بَچہٕ چھِ اَصٕل یہِ، ہہ؟ ؤنِو حظ حٲج صٲب، کیٛاہ چھِو تُہۍ وَنان وۄنۍ؟ وۄنۍ وَن تہٕ مےٚ، مۄخصرے کیٛاہ چھُ أمِس اَسہِ دیُن؟ حٲج صٲب، بہٕ وَنَے مۄخصرٕے ریٹ۔ مےٚ گژھِ 1.5 لَچھ تہِ اَکے کَتھِ۔ نہ، اگر ژٕ میون مانَکھ، رۄپیَس 100 دِمَے بہٕ۔ 100 ہا کِنہٕ 10000؟ نہ، 100، 100۔ اگر لَگی پوٚٹ تہٕ گوٚو ٹھیٖک، اگر نہٕ تہٕ وٕچھِو حظ حٲج صٲب۔ اچھا۔ گوٚو تیٖل چھِ أمِس نیران رۄپیَس 500 دۄہَس۔ اچھا۔ أسۍ چھِ، یہِ چھُ مےٚ سوٚمبرومُت۔ اچھا۔ لوٗٹھ لَگہِ أمِس برابر رۄپیَس 5500۔ کوٗتاہ گوٚو؟ سُہ چھُ پانَے۔ وۄنۍ سونٛچ تہٕ میون تہِ ژٕ اَتہِ۔ رۄپیَس 100 چھِ ٹھیٖک، اگر لَگی پوٚٹ گوٚو ٹھیٖک۔ کیٛازِ یوٗتاہ ووٚنمَے ژےٚ مےٚ، ڈرٛاے فرٛوٗٹ ڈَبہٕ 500 رۄپیَن۔ ہتا ڈرٛاے فرٛوٗٹ کُس میٹر آسہِ کران اَسہِ، أسۍ چھِ ڈرٛاے فرٛوٗٹ أمِس دِوان۔ أمِس چھُ توتہِ قۄربان کَرُن، مےٚ صُبحَس توتہِ کَرُن قۄربان۔ قۄربان حظ چھُ کَرُن، ژٕ وٕچھ تیٖل تہِ چھُ أمِس، تیٖل ہومَے۔ وۄنۍ کیٛاہ فرقا پیٚیی ژےٚ یار توتہِ؟ بہٕ چھُس سفید پوشٕکۍ پٲٹھۍ، میون تہِ سونٛچ وۄنۍ، مےٚ غریٖب سُنٛد تہِ سونٛچ وۄنۍ۔ کانٛہہ آسہِ نہٕ 100 چھُسے بہٕ دِوان ژےٚ۔ ژٕ کیٛاہ چھُکھ وَنان ژٕ اَتھ بارَس منٛز؟ 100 لَگان ڈرٛاے فرٛوٗٹٕے، کیٛاہ دِمَے ژےٚ بہٕ 100 منٛز؟ ہے نہ سا، وَن سا ژٕ مۄخصرے، وَللہ 100 ٲسی مےٚ پوشٕکۍ پٲٹھۍ دِمَے بہٕ رۄپیَس 100۔ ژٕ چھُکھ توتہِ تی بکواس وَنان، یہِ بکواس کَتہِ چھُ چَلان یہِ بکواس؟ ہے، یہِ کَتہِ آسہِ بکواس؟ صُبحَس چھُ مےٚ کَرُن قۄربان، نانہِ پھوٚل وٲتی ژےٚ گَرٕ یار، ژٕ چھُکھ وَنان مےٚ نَیے خبرٕ اورٕ۔ یہِ چھُ أتھۍ سۭتۍ لوٚٹ واتناوان گَرٕ۔ اَکٕے کَتھ وَنَے حٲج صٲب، منظوٗر چھا؟ وَن۔ رۄپیَس 50000 دِ تہٕ نیر، نیر۔ ہے، بوز حظ کَتھ، ہے۔ رۄپیَس 50000 چھِنہٕ مےٚ گَرِ پراپرٹی تہِ کِہیٖنۍ۔ وۄنۍ ژھٕن ژٕ بَلاے، یوٗتاہ مےٚ چَندَس آسہِ، تیوٗتاہ دِمَے بہٕ۔ رۄپیَس 6000 چھِ مےٚ چَندَس، یِم دِمَے بہٕ، یِم کَرے بہٕ حوالہٕ۔ اچھا۔ وۄنۍ چَمہٕ بہٕ گَرِ صٲبَس سۭتۍ چاے۔ ٹھیٖک، دِ ژٕ ؤسِتھ نظر، بہٕ کَرَے مَشوَرٕ تھوڑا۔ میٛانہِ حِساب چھِ رۄپیَس 6000 تہِ اَصٕل۔ أسۍ چھِ نایٹُک مال، نہ چھِ مےٚ سرپھ تہِ کَٹھ نہٕ کینٛہہ۔ صُبحَس چھِ عیٖد یَپٲرۍ، اگر نہٕ یہِ آز نِیہِ، صُبحَس تہِ بَنہِ نہٕ مےٚ خرچا ورچا کینٛہہ۔ بہتر چھُ کٕنُن أمِس 6000۔ بہٕ دِمہٕ نہٕ أمِس 6000، یہِ چھُ نایٹُک مال، یہِ چھُ وُلارٕے مال تہٕ مگر بہٕ دِمہٕ نہٕ أمِس آز۔ حٲج صٲب۔ آ، ؤنِو حظ تُہۍ، وۄنۍ کیٛاہ چھِو وَنان؟ وۄنۍ کیٛاہ مَشوَرا ہووٕ تۄہہِ؟ ٹھیٖک حظ چھُ، نِیِو حظ تُہۍ۔ دِیِو حظ تُہۍ یِم ٹٲنٛگۍ کیٛاہ چھِ اَتہِ۔ چلو ٹھیٖک چھُ، گوٚو ووت تۄہہِ مَشوَرٕ اَصلٕے؟ ٹھیٖک حظ، مگر اَکھ چیٖز چھُ لفظ ژےٚ مےٚ۔ اچھا۔ ییٚکیٛاہ لوٚٹ چھِ أمِس مےٚ 5500 رۄپیہِ لٔگۍ مٕتۍ یَتھ۔ اچھا۔ مےٚ صابرٕ سۭتۍ چھُنہٕ، یہِ گژھِ مےٚ گَرٕ واتُن۔ اِنشاء اللہ، ہے، یہِ مسا ژٕ روز بے فِکر، یہِ وٲتۍ ژےٚ برابر گَرٕ، ژٕ مہ ہےٚ ٹٮ۪نشَن وٮ۪نشَن کِہیٖنۍ۔ چلو ٹھیٖک چھُ، ژھٕن ژٕ مُژرٲوِتھ تہٕ بہٕ پَکناوَن یہِ اوٗرۍ یہِ تیٚلہِ۔ ہیلو، جانو، ٹھیٖک چھکھے؟ آ، مےٚ لٲگۍ پَلو، سیٹِنٛگا پیٹِنٛگا کٔر مےٚ، پَلو وَلو لٲگۍ مےٚ، ژٕ روز تیار، بہٕ ووتسَے۔ آ۔ اے راج صٲبا۔ آ، بہٕ کَرے وٕنی فون، بابا، بابا، بیٚہہ، بیٚہہ، بیٚہہ۔ ژٕ کیٛاہ لیونومُت صُبحٲے پگہٲے یَتھ مَسَس؟ ژٕ کیٛاہ کران یہِ؟ نہ عیٖد نِمازِ نہٕ کینٛہہ، کیٛاہ دٔلیٖلا؟ اے بابا، مےٚ ہا پٔر نِماز، مےٚ چھِ اوٗرۍ گژھُن چکرَس۔ ژٕ وَن مےٚ گۄڈٕ، یہِ کُس یارٕ؟ اے، اَسہِ چھُ بوے، یہِ کُس چھُے؟ یہِ اوس چانہِ برٛونٛہہ نِمازِ۔ اَدٕ أمۍ کیٛاہ لٲجِس؟ ٹھیٖک، یہِ چھُنہٕ پردٕ یِوان ییٚمہِ مٔنٛزۍ یارٕ۔ لایوس منٛز، لایوس۔ یارٕ۔ بوز کَتھ۔ ژھٕن بَلاے، آرام سان، آرام سان۔ ژھٕن بَلاے وٕنۍ۔ مامَن کوٚر نَے قۄربان کینسل۔ یہِ چھِ کٲمہ کَرٕنۍ، وَتھ تھوٚد، چھَل أمِس، کیٛاہ چھِ وَنان أمِس، ہکھرَس چھَل کھۄر شۄر تہٕ بیٚیہِ لاگُس مُنٛز، آز نِمو قۄربان کٔرِتھ۔ اَدٕ مےٚ چھُ چکرَس گژھُن، یار گٔے نا مےٚ سٲلِم۔ چکرَس پکرَس چھِنہٕ گژھُن، وَتھ تھوٚد، وَتھ تھوٚد ییٚتہِ، وَتھ تھوٚد ییٚتہِ۔ چکرَس گژھان، یہِ کیٛاہ آسان راتَس کران، ژےٚ ما بوٗزُتھ کینٛہہ؟ أسۍ ہسا کَتٮ۪ن فون کران؟ ہے، ژےٚ تہِ وٕچھ یہِ لعنت مٲلِس تہِ چھُکھ نہٕ ژٕ تہِ نہٕ وَنان کِہیٖنۍ۔ وۄتھ تھوٚد، وۄتھ تھوٚد یَپٲرۍ، وۄتھ تھوٚد۔ ژٕ ما نیرَس پَتہٕ پَتہٕ، ژٕ کیٛازِ لاے أمِس؟ بیٚہہ۔ مٲنٛز شٲنٛز تہِ چھِ لٲگِتھ، مےٚ گوٚو ژیر۔ بَبَن وٲے کَن، راتھ ووٚنُکھ کٲلۍ کٮ۪تھ چھُ کَرُن قۄربان، وۄنۍ کیٛاہ چھِ وَنان قۄربان چھُ کَرُن۔ وۄنۍ کیٛاہ وَنہٕ بہٕ، کٔٹۍ چھِ کران تہٕ کران فون۔ بہتر چھُ تھاوُن فون سُچ آف، مےٚ چھُنہٕ بوزان کھٮ۪نَس وِزِ اگر کینٛہہ۔ بہتر بہٕ نیرے تہٕ بہٕ لاگے ہکھرَس مٲنٛز۔ ہے وۄستا، لٔمۍ لٔمۍ ووٚنمُت ژےٚ مےٚ، آز چھِنہٕ آز فرصتٕے آسان، ہے؟ اَدٕ کیٛاہ، آزے قۄربان واریاہ چھُ۔ ہے، ژھٕنُس وۄنۍ بَلاے، اَسہِ چھِ کیٛاہ، اَسہِ چھِ أمِس ہمسایَس تہِ قۄربان کیٛاہ کَرُن، گاش صٲبَس۔ وۄستا، ژٕ کٔرۍ زِ اَسہِ جلدی پَہنٕے آز قۄربان کَرُن۔ کینٛہہ چھُنہٕ، 5 مِنٹ دِمہٕ قۄربان کَرنَس۔ برٛکھ کَر ژٕ وۄتہِ وۄتہِ دِوان پھَش۔ مُنڈے مےٚ باسان۔ أمِس چھا کینٛہہ گارنٹی وارنٹی؟ نہ حظ، مذاق ما حظ کران۔ ہے، نہ سا، وَس کَرِ اَسہِ مُنڈَس راو، لوٗڈ آسہِ ہا۔ یہِ چھا تیز وٕچھ سا۔ ہے، یہِ ہسا تیز زبردست، یہِ آسہِ ہا لوٗڈ چھا۔ اوہ، اَسہِ چھُ أمِس، کیٛاہ چھِ، نیٚچوۍ آسہِ مُنٛزا چھِ أمِس تھٲومٕژ أمِس لٲگِتھ۔ بیٚیہِ آسٮ۪س سرٛانا پانا تھوٚمُت کٔرِتھ۔ ٹھیٖک چھُ، أسۍ کَرو أمِس ذبح۔ ہاے، میون یہِ لٔڑکہٕ کیٛاہ ییٚتہِ بِہِتھ خاموش سان؟ ہے، گوٚبرا، کٔر دٔلیٖلا؟ تھوٚد وۄتھ، لٲج سا مُنٛزا سُنٛزا أمِس؟ بابا، تاوَن آسہِ اَسہِ ژھُنمُت۔ کیٛازِ؟ گانَس آسن پٔکِتھ لَبٕے کُنہِ۔ ہے، کیٛاہ چھُکھ ژٕ وَنان؟ آسُکھ نِبومُت۔ اے، تاوَن ہا چھُ ژھُنمُت۔ اے، 12 ؤری گٔے مےٚ آز أمِس رَچھان۔ اے، مےٚ تاوَن ژھُنمُت۔ اے، مےٚ تیٖل اوس کوٚرمُت اَپٲرۍ، أمِس أچھو کِنۍ تیٖل اوس نیران۔ بابا۔ بہٕ چھُس ڈوٹھ ژھُنمُت پانَس۔ بابو۔ بابو۔ اے، کٔر دٔلیٖل چھِ؟ کٲم اکھ گٔے، سُہ أسۍ نِباوو۔ بہٕ نیرٕ ہا تیٚلہِ چکرس۔ اے، ژٕ کوٚت نیران؟ ژٕ ہے، رحمان کاکا، رحمان کاکا، اکھ مِنٹ، اکھ مِنٹ، صبر۔ مےٚ ووٚن، صبر، صبر، صبر۔ دِلیل کیٛاہ آیہِ، دِلیل کیٛاہ آیہِ؟ صُبحٕے پٮ۪ٹھ وَنان۔ ژٕ وَن سا، دِلیل کیٛاہ آیہِ؟ خۄداے چھُ۔ ہاں؟ یہِ چھِ لَبٕے برٛونٛہہ کِنۍ۔ ہاے، ہاے، ہاے۔ یہِ سا صفٲیی چھِ۔ ہے، وَلہٕ سا، وَلہٕ سا، سہلٕے ہسا چھُ، چون قۄربان گوٚو میون قۄربان، میون قۄربان گوٚو چون کیٛاہ سا چھُ؟ ژٕ ترٛاو ژھٕن سا بَلاے۔ ہے، رحمان کاکا، وَلہٕ سا کَرو سون قۄربان، ژٕ گوٚو چونُے قۄربان، وَلہٕ سا ژھٕن سا بَلاے۔ سون قۄربان۔ اَنُن نا جلدی پَہنَس، ژیر حظ گوٚو۔ وَلہٕ سا رحمان کاکا، أسۍ اَنو ہَپُر، ہاں؟ ہے، اَنُن سا وٕنۍ۔ وَلہٕ سا ہَپُر، ہاں؟ اَنُن پانَے۔ چون تہِ ما چھُ نِبومُت۔ ہے، نہ سا، أمِس حظ ترٛوو مےٚ صُبحٲے گاسہٕ۔ رحمان کاک، یہِ گوٚو ییٚمۍ نِش راے ہُنٛد کمال۔ چون مِنٹوے، 2 مِنٹَن منٛز مۄکلیٛاو چون۔ بہٕ ہسا اوسُس مذاق کران۔ گوٚو یہِ گوٚو، تہِ گوٚو، سُہ اوس بَلاے۔ آز گٔے مےٚ أمِس 12 ؤری رَچھان۔ تیٖل اوس أمِس أچھو کِنۍ نیران۔ اَمہِ کھۄتہٕ آسہِ ہے أمِس لَفنٛگ نیٚچوٗ نِمُت تِمو۔ اَدٕ کیٛاہ، ژٕ وٕچھ کوٚرمُت کیٛاہ چھُ مَسَس۔ لَفنٛگ چھِ ژےٚ وٕچھمٕژ۔ ژھَپ، ژھَپ۔ دِژٕے أمِس، ہا؟ پَکھ سا، آز چھُ قۄربان کَرُن۔ پَکھ سا، ہے، رحمان کاک، وٕچھ سا، وٕچھ سا۔ وۄتھ سا، ہے، وۄتھ سا، ہے۔ بابا، یہِ باسان نظر، یہِ باسان سون اوس۔ مےٚ تہِ چھُ باسان تی، أمِس ہا چھُ لوٚٹ سُے 50 60 ہُنٛد۔ چلو، یہِ چھا تیٖل نیران أچھو کِنۍ۔ ہے، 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 رحمان کاک، ہے، یہِ کیٛاہ چھُ چون؟ ہے، چون کیٛاہ چھُ؟ مےٚ وَن سا، یہِ چون کیٛاہ چھُ یہِ؟ رۄپیَس 50,000 ووٚن مےٚ یہِ، وٕچھ سا، کیٛاہ وَنان چھُ میون؟ مےٚ ژوٗر، مےٚ ژوٗر، ہے، ہے، ترٛاو سا، ہے، ترٛاو سا۔ وٲے، خۄدایا، کٕمَن شِکَس پھَسوتَس بہٕ۔ بہٕ آیَس قۄربان کَرنہِ، یِم ٲسۍ مٕتۍ ژوٗر۔ أمۍ نیوٗمُت أمِس، أمۍ نیوٗمُت، دَپان قۄربان چھُ مےٚ کَرُن۔ راتھ بَنیٛام زَنہِ ماز پاو اَنٕنۍ۔ کَتہِ نِمَس زَنہِ پوزا چھِ مےٚ گَرِ، کیٛاہ بَنہِ؟ پانہ نیر سا۔ ہَے، مےٚ ٲس کیپ کَلَس پٮ۪ٹھ، سُہ تہِ ہا چھُ یِمو نِمٕتۍ۔ ہے، مَسا ژوٗرٕے۔ مےٚ دوٚپ، مےٚ ہسا نیرو، یہِ گژھِ موٗڈٕے خراب۔ ہے، بہٕ وَتہِ ما بَنہِ قۄربانا وۄربانا کُنہِ جایہِ؟ کٲنٛسہِ ما آسہِ کَرُن؟ توتہِ نِمو زَنہِ ماز واز، نَتہٕ زٔنۍ کَرِ گَرِ ختم مےٚ۔ راتھ وارنِنٛگ دِژ۔ السلام علیکم ورحمۃ اللہ۔ اَسہِ چھِ اُمید زِ سون یہِ ویٖڈیو وٕچھِتھ آسیو تۄہہِ واریاہ اِنجایمٮ۪نٛٹ تہِ کوٚرمُت۔ وۄنۍ اگر تۄہہِ یہِ اِنجایمٮ۪نٛٹ کوٚروٕ، تیٚلہِ کٔرۍزیو ضروٗر سٲنۍ چینل سبسکرایب، لایک، بیٚیہِ کٔرۍزیو کومٮ۪نٛٹ تہِ۔ مگر شِیر کَرُن شِیر ضروٗری کَرُن۔ ضروٗر۔ أسۍ چھِ تۄہہِ سارنٕے سانہِ السلام علیکم ٹیٖمہِ ہِنٛدِ طرفہٕ عیٖد مُبارک دِلہٕ سۭتۍ۔